خۄدایا، أسۍ چھِ أزکہِ وَتھ باپتھ احسان مند۔ یِم سٲری جان لوٗکھ، یِم شُکروار شامَس یور چھِ آمٕتۍ، چھِو تۄہہِ پرٛاران، تُہۍ لگٲوِو تِمن اَتھٕ۔ میٲنۍ دُعا چھِ، خۄدایا، ژٕ لاگ تِمن اَتھٕ، تہٕ اکھ تہِ اِنسان گژھِ نہٕ ییٚتہِ پٮ۪ٹھ تِتھ کٔنۍ نیرُن، یِتھ کٔنۍ تِم آمٕتۍ چھِ، بلکہِ یِمن دِ حوصلہٕ، ٹھیٖک کَرُکھ، آزٲدی صحت مند دِکھ تہٕ بچاوُکھ عیسیٰ سٕنٛدِس ناوس منٛز۔ آمیٖن۔ تُہۍ وٕچھِو کینٛہہ بہٕ برونٛہہ أکِس زنانہِ ہٕنٛز گوٲہی زِ چاہے سۄ چرچس منٛز آیہِ تہٕ گژھُن ٲس نہٕ مٔشران چرچ، سۄ نہٕ تسُنٛد پرِوار اوس نیمہٕ سان چرچ گژھان، مگر پننِس گرس منٛز تنہٲیی منٛز دروازس پٔتۍ کِنۍ ٲسۍ تِم پٔزۍ پٲٹھۍ خراب حالس منٛز۔ تمیُک اکھ وجہ اوس یہِ زِ تٔمۍ راورو خۄداے سٕنٛدِ دٔسۍ تسٕنٛز پہچان۔ پٔزۍ پٲٹھۍ، مےٚ چھُ یقیٖن، واریاہ لٹہِ چھِ أسۍ وٕچھان زِ دُنیاہَس منٛز چھُ یہِ سپدان، سُہ چھُ دراصل تِتھِس کُنہِ چیٖزُک پٲدٕ گژھُن، یُس سُہ روحس منٛز سپدان چھُ آسان۔ پٔزۍ پٲٹھۍ، أسۍ چھِنہٕ صرف روحس منٛز وٕچھِتھ ہٮ۪کان، أسۍ چھِ پہچان ژوٗرِ گژھنٕچ بٔڑ بٔڑ کتھ آسان۔ مےٚ ٲس اَکہِ لٹہِ أکِس کورِ باپتھ فلم وٕچھمٕژ، ییٚمہِ سٕنٛز پہچان ژوٗرِ ٲس سپدیمٕژ تہٕ تسٕنٛز زندگی ٲس اکھ خراب، خراب حالس منٛز۔ تٔمۍ سٕنٛز پہچان ژوٗرِ نِنہٕ وٲلۍ اِنسانن کٔر سٮ۪ٹھاہ خریٖدٲری تہٕ تِم لوٗکھ ٲسۍ تس نِش قرض وصوٗلُن یژھان، یُس نہٕ تِم دیُن ٲسۍ یژھان زانٛہہ تہِ۔ تس پٮ۪ٹھ اوس تِتھٮ۪ن کامٮ۪ن ہُنٛد راہ یِوان کھارنہٕ، یِم تٔمۍ کٔرمٕژ آسن۔ دُشمن تہِ چھُ لوٗکن سۭتۍ تِتھٕے پٲٹھۍ نِپٹان، سُہ چھُ اَسہِ راہ کھاران زِ أسۍ سونٛچو زِ أسۍ چھُ لگاتار کُنہِ چیٖزٕ باپتھ قۭمتھ چُکاوُن، چاہے بایبلس منٛز چھُ یہِ لیٖکھِتھ زِ عیسیٰ ہن چھُ گۄڈَے قۭمتھ دیُتمُت۔ تۄہہِ چھُو یہِ زاننٕچ ضروٗرت زِ تُہۍ کم چھِو تہٕ بیٚیہِ تُہۍ کم چھِو مسیحس منٛز۔ تۄہہِ پزِ زانُن زِ پنٕنۍ پہچان کتہِ پٮ۪ٹھ چھِ پرٛاوٕنۍ۔ یہِ پہچان ژوٗرِ نیُن چھُ یوٗتاہ بوٚڑ مسلہٕ سپدیومُت زِ وَنُن زِ لوٗکھ پہچان بناونہٕ باپتھ انشورنس کران۔ مگر رٕژ شے چھِ یہِ زِ پہچان ژوٗرِ نِنَس خلاف چھُ عیسیٰ سون انشورنس۔ بہٕ چھَس روحٲنی طورٕچ کتھ کران، اَوٕ کِنۍ چھَس بہٕ یژھان تُہۍ پننہِ پاک من سۭتۍ أزیُک یہِ وعدٕ۔ میون من چھُ سٮ۪ٹھاہ لوٗکھ دِن پننہِ پہچانہِ مُتعلق زان محسوٗس کران، تہِ بننہٕ باپتھ زِ تِم سونٛچان زِ سٲری چھِ تِمن نِش یژھان۔ واریاہ لٹہِ چھِ أسۍ واریاہ لوٗکھ بننٕچ ییٖژاہ الگ الگ، الگ الگ رول نِباونٕچ کوٗشِش کران زِ أسۍ چھِ مُتعلق کھُر انان زِ أسۍ کم چھِ۔ بہٕ چھَس مانان زِ سٲنِس سماجس منٛز چھِ غٲر محفوٗظیت آسنٕچ مہامٲری، تہٕ میانہِ خیال چھِ تِم رِشتن منٛز واریاہ مسلہٕ پٲدٕ کران، کیازِکہِ لوٗکھ چھِ وۄدارِ تہٕ ایٖماندٲری سان زُوان، واریاہ ڈوٗنگ چھِ پھۄلویمٕتۍ تہٕ واریاہ جسمٕچ کامہِ تِم لوٗکھ چھِ بننٕچ کوٗشِش کران، یہِ تِم سونٛچان چھِ زِ بقایا سٲری چھِ تِمن نِش یژھان۔ پزر چھُ یہِ زِ خۄداے کرِ نہٕ زانٛہہ تہِ تۄہہِ تُہنٛدِ علاوٕ بیٚیہِ کینٛہہ بننس منٛز تۄہہِ مدد۔ کیٛاہ تۄہہِ بوٗزوا؟ خۄداے کرِ نہٕ زانٛہہ تہِ تۄہہِ علاوٕ کینٛہہ بننس منٛز مدد۔ سُہ چھُنہٕ یژھان زِ تُہۍ بٔنِو خۄش کرن وٲلۍ۔ یوٚت چھُنہٕ کینٛہہ زِ أسۍ چھِنہٕ لوٗکن خۄش کرُن یژھان، مگر لوٗکن خۄش کرنٕچ سیوٚد خٲہِش تہٕ تِمن اتھ حدس تام خۄش کرناونس منٛز چھُ فرق آسان، ییٚتہِ تُہۍ تِمن پانس استعمال تہٕ قوبوٗ چھِو کرنہٕ دِوان، کیازِکہِ زِ تُہۍ چھِو تِمن خۄش کرنہٕ باپتھ ییٖتیٛاہ تیار آسان زِ تتھ دوران چھِو تُہۍ پانس تہٕ خۄدایس دُکھی کران۔ تُہۍ چھِو نہٕ حقیٖقتاً نکار کران۔ ییٚلہِ تۄہہِ لوٗکن پزِ نکار کرُن، یوٚدوَے تُہۍ چھِو نہٕ زانان زِ تُہۍ کم چھِو مسیحس منٛز۔ واریاہ لوٗکھ چھِ چرچ تہٕ سٲری نیم تہٕ رٮ۪واج چھِ پوٗرٕ کران، مگر تِمن چھُنہٕ اصلس منٛز تہِ پسند آسان، یہِ تِم آسان چھِ۔ تِم چھِ ختاوار محسوٗس کران، گۄناہ گار محسوٗس کران۔ تِم چھِ شرمہِ تہٕ خطا کِس سایس منٛز روزان تہٕ ناکٲمی ہٕنٛدِس جذبات سۭتۍ چھِ تِم روزان، یۄس تِمن آکار چھُ آسان کوٚرمُت۔ پتہٕ دُنیاہس منٛز، بہٕ چھَسو تۄہہِ وَنُن یژھان زِ ییٚلہِ تُہۍ چرچ چھِو گژھان، تیٚلہِ چھِو 10 بیٚیہِ نیم ترٛےٚ نٔوۍ اصوٗل پوٗرٕ باپتھ کران۔ تُہۍ چھِو مسیحس منٛز تسُنٛد بیٚیہِ زِندٕ گژھنٕکۍ طاقت زانُن، تہٕ بیٚیہِ یہِ زِ تُہۍ کم چھِو تِمن منٛز، تۄہہِ چھُو تِمن منٛز پننہِ پہچانہِ طاقت دیُن ہیٚچھُن۔ یوٚدوَے کانٛہہ اِنسان مسیحس منٛز چھُ، سُہ چھُ اکھ نوٚو قۄدرت، بالکل اکھ نوٚو قۄدرت، یۄس أنٛدرٕ سنیر چھُ، اکھ بالکل نوٚو مِزاز، پرٛانہِ کتھٕ مۄکلے۔ سٲری چیٖز گٔے نٔوۍ۔ یہوشوع 5 منٛز چھُ ونان، ییٚلہِ سُہ یِہوے چھُ یشوعن گٔژھِتھ لُکن واتہاوُتھ کوٚرمُت، نہ پرِہو شہر وَشس منٛز کرن وول اوس۔ خۄدایَن ووٚن گۄڈٕ تس، چٲنۍ ناکامیٲبی یۄس مِصرَن منٛز سپدے، سۄ کٔرمے مےٚ آز دوٗر۔ ناکامیٲبی چھِ آسان شرم، خطا تہٕ ناکامیاب گژھنُک جذبات۔ ییٚتہِ تُہۍ دُنیاہَس منٛز کینٛہہ کٔرِو چھِ گٲمٕتۍ آسان، سارنٕے ہٕنٛز چھِ سۄ ناکامیٲبی گٲمٕژ آسان، مگر عیسیٰ چھُ تَتھ ناکامیٲبی تۄہہِ نِش پوٗرٕ پٲٹھۍ دَکہٕ دِنہِ آمُت آسان، تاکہِ تُہۍ ہیٚکِو اَکہِ نٔوِ قۄدرت پٲٹھۍ روٗزِتھ، أسۍ چھِنہٕ صرف تتھ مُتعلق بٲتھ یوت گٮ۪وٕنۍ یژھان، اسہِ چھُ سُہ زوٗن یژھان، أسۍ چھِ لُطف تُلُن یژھان، أسۍ چھِ تتھ پننہِ زندگی ہُنٛد پزر بناوُن۔ کیٛاہ کانٛہہ ونیا آمیٖن؟ کیٛاہ ییٚتہِ چھا کانٛہہ یس پننہِ پہچانہِ مُتعلق بہتر محسوٗس کرنُک ضروٗرت چھُ؟ آمیٖن۔ کانٛہہ چھُ پرٛٮ۪تھ وقتہٕ خطاوار، گۄناہ گار تہٕ پرٛٮ۪تھ وقتہٕ کٲنٛسہِ بیٚیِس سۭتۍ پنُن پان من من کرنُک مُقابلہٕ کرنہٕ خٲہِش سۭتۍ تھوٚکمُت؟ بہٕ ہٮ۪کو ؤنِتھ، مےٚ ٲس تتھ سۭتۍ سٮ۪ٹھاہ مسلہٕ سپدان تہٕ بہٕ چھَس تَمہِ نِش آزاد گٔمٕژ وۄنۍ۔ شیطان چھُ ساروی کھۄتہٕ زیادٕ تس انسانس سۭتۍ نفرت کران یُس یہِ زانان چھُ۔ سُہ کُس چھُ مسیحس منٛز؟ تٔمِس چھِ تس سۭتۍ نفرت، یُس خۄد اعتماد چھُ آسان۔ شیطان چھُ یِتھِس انسانس سُہ کھوژان، یُس خۄد اعتمٲدی ہُنٛد آسان چھُ۔ تہٕ تُہۍ ہیٚکِو عیسیٰ مسیحس منٛز خۄد اعتمٲدی ٲسِتھ۔ افسوسیو 1۔ آز چھِ أسۍ واریاہ وعدٕ پرن وٲلۍ، تہٕ بہٕ چھَس یژھان زِ تُہۍ دِیِو تِمن کُنہِ زوٚن۔ افسوسیو 1، 3، 4 پٮ۪ٹھ کرو شروع۔ سٲنِس خۄدا عیسیٰ مسیحس تہٕ مٲلۍ سُنٛد شُکریہ زِ تٔمۍ چھِ مسیحس منٛز پرٛٮ۪تھ طریٖقُک دۄیہِ خٲر دیُتمُت۔ تُہۍ سٲری ؤنِو، مسیحس منٛز۔ تۄہہِ دیُتوٕ مسیحس منٛز۔ تۄہہِ دیُتوٕ زوٚن زِ وَنُک چھُ صرف یہِ زِ شاید اَسہِ دۄیہِ خٲر۔ تِم ہیٚکہِ اَسہِ دۄیہِ خٲر دِتھ، تِم شاید دِن اَسہِ دۄیہِ خٲر۔ ییٚمۍ اَسہِ مسیحس منٛز دۄیہِ خٲر چھُ دیُتمُت، وٕچھِو، عیسیٰ سُنٛد چھُنہٕ سانہِ باپتھ بیٚیہِ کینٛہہ کرنُک ضروٗرت، اَسہِ چھُ صرف تَتھ پٮ۪ٹھ یقیٖن کرنُک ضروٗرت، یہِ تٔمۍ گۄڈَے کوٚرمُت چھُ، تہٕ یہِ زِ سُہ ییٚمہِ وقتہٕ، چاہے سُہ ییٚمہِ وقتہٕ گژھِ نہٕ سُہ سانہِ زندگی منٛز نموٗدار، روحٲنی طور چھُ سُہ سون، تہٕ اَسہِ وٕچھون سُہ یوٚدوَے أسۍ تَس پٮ۪ٹھ کرو لگاتار یقیٖن تہٕ خۄداے سٕنٛدِ وعدُک کرو اقرار۔ خۄداے سُنٛد چھُ تۄہہِ باپتھ اکھ جان منصوٗبہٕ، صرف دوٚیمٮ۪ن باپتھ نہٕ۔ خۄداے سُنٛد چھُ تۄہہِ تُہنٛدٮ۪ن شُرٮ۪ن باپتھ اکھ منصوٗبہٕ۔ خۄداے چھُ یژھان تُہۍ پھٔلِو تہٕ پھوٗلِو۔ سُہ چھُ یژھان زِ تُہۍ کٔرِو جان محسوٗس۔ سُہ چھُ یژھان زِ تُہۍ بٔنِو کینٛہہ کرن وٲلۍ۔ بایبل مُطٲبِق چھُو تۄہہِ کلس لٔٹنہٕ، ہیٚرِ کَنۍ چھُو بۄنہٕ کَنۍ نہٕ زِ تُہۍ چھِو قرض دِوان، تۄہہِ چھُنہٕ زان منٛگُن پٮ۪وان۔ یہِ کیُتھ روٗد؟ مگر کیٛاہ تُہۍ چھِوا زانان؟ تۄہہِ پیٚیہِ اتھ پٮ۪ٹھ یقیٖن کرُن، تۄہہِ پیٚیہِ خۄداے سُنٛد وعدُک اقرار کرُن۔ عاموس 3:3 مُطٲبِق یوٚدوَے زٕ اِنسان اِکوَٹہٕ اقرار کرن نہٕ، تیٚلہِ کیٛاہ پکنہ اِکوَٹہٕ؟ تۄہہِ پیٚیہِ ہیٚچھُن زِ کِتھ کٔنۍ چھُ خۄداے سٕنٛدِ وعدُک اقرار کرُن تہٕ تتھ پٮ۪ٹھ یقیٖن کرُن۔ یہِ وعدس منٛز چھُ تۄہہِ مُتعلق لیکھنہٕ آمُت، تُہنٛدٮ۪ن جذباتن پٮ۪ٹھ تہٕ پٮ۪ٹھ یہِ دوٚیمٮ۪ن پٮ۪ٹھ مُتعلق ووٚنمُت چھُ تٔمۍ۔ تہٕ تتھ پٮ۪ٹھ نہٕ یہِ تُہۍ دُنیاہس منٛز سونٛچان چھِو۔ أسۍ چھِ خۄداے سُنٛد وعدٕ تھوٚد تُلُن ہیٚچھُن۔ بقایا ساروی کھۄتہٕ اَوٕ کِنۍ یوٚدوَے بایبلس منٛز چھُ لیکھِتھ زِ مےٚ چھِ پرٛٮ۪تھ طریٖقُک دۄیہِ خٲر دِنہٕ آمُت۔ تیٚلہِ وَنہٕ بہٕ تہِ، مےٚ چھِ پرٛٮ۪تھ طریٖقُک دۄیہِ خٲر دِنہٕ آمُت۔ تۄہہِ بوٗزوٕ یہِ لفظ، مسیحس منٛز تِمو منٛز، مسیحس منٛز تِمن منٛز۔ یُتھ تہِ زن تُہۍ تِمن پٮ۪ٹھ یقیٖن کٔرِو۔ یُتھُے یقیٖن کٔرِو زِ تِم موٗدۍ تُہنٛدیو گۄناہو باپتھ، تِمو ووٚن سُہ قرض نکھٕ، یُس تۄہہِ دیُتمُت اوسوٕ زِ تۄہہِ چھو معٲفی میٖجمٕژ۔ تُہۍ چھِو چھٔلِتھ صاف کرنہٕ آمٕتۍ تہٕ تۄہہِ چھِو تۄہہِ باپتھ جاے بنٲومٕژ جنتس منٛز۔ ٲخرس تام ییٚمہِ وقتہٕ تُہۍ یقیٖن چھِو کران، بایبل مُطٲبِق چھِو تُہۍ تس منٛز۔ تُہۍ چھِو خۄداے سُنٛد گرٕ بنان۔ پَے چھو؟ أسۍ کۭژاہ لٹہِ پیٚیہِ یہِ بوزُن؟ تیٚلہِ گٔژھِو أسۍ پٔزۍ پٲٹھۍ وُتلٲوٕلۍ یتھ مُتعلق۔ تُہۍ چھِو خۄداے سُنٛد عبادت گاہ تہٕ گرٕ چھِو۔ پٔزۍ پٲٹھۍ، تُہۍ چھِو تسُنٛد گرٕ، خۄداے سُنٛد۔ سُہ چھُ تۄہہِ منٛز روزان ہمیشہِ خٲطرٕ، تہٕ سُہ چھُ تۄہہِ کینٛہہ کرنس لایق بناوان، یہِ تۄہہِ اتھ دُنیاہس منٛز کرُن چھُ آسان۔ بہٕ ہٮ۪کہٕ مسیح سٕنٛدِ دٔسۍ سورُے کینٛہہ کٔرِتھ، یُس مےٚ طاقت چھُ دِوان، پٔزۍ پٲٹھۍ طاقت چھُ دِوان۔ آمیٖن۔ تٔمۍ چھُ اَسہِ مسیحس منٛز جنتی جاین پٮ۪ٹھ دۄیہِ خٲر دیُتمُت۔ پٔزۍ پٲٹھۍ چھُن دیُتمُت جنتی جاین پٮ۪ٹھ دۄیہِ خٲر، پٔزۍ پٲٹھۍ۔ وعدٕ 4۔ یِتھ کٔنۍ تٔمۍ ژٲرۍ أسۍ، واہ، مےٚ چھِ خوشی۔ پٔزۍ پٲٹھۍ چھِ مےٚ خوشی اَمہِ مُتعلق، پانس پیٚیہِ نہٕ تس پتھ۔ یِتھ کٔنۍ زن تس نِش اوس نہٕ بیٛاکھ کانٛہہ تہِ ژار، خۄداے آو مقصد سان تۄہہِ پتہٕ۔ کمال چھُ۔ تہٕ بیٚیہِ تُہۍ چھِوا زانان، تِمن چھِنہٕ تُہنٛدِ ورتاو سۭتۍ حٲرٲنی سپدان۔ پرٛٮ۪تھ سۄ کٲم یۄس تُہۍ زانٛہہ کرن وٲلۍ چھِو، پرٛٮ۪تھ کانٛہہ بیوقوٗفی ہٕنٛز کتھ یۄس تُہۍ زانٛہہ کرن وٲلۍ چھِو، پرٛٮ۪تھ غلطی یۄس تُہۍ زانٛہہ کٔرِو، تہٕ تُہۍ جان کٲم کرنُک موقعہٕ میلنہٕ برٛونٛہہ آسہِ تِمو جان کامہِ وٕچھمٕژٕ۔ یہِ مرواہس منٛز خدمت گٲری وِزِ بُلاونہٕ وقتہٕ کیٛاہ ووٚن تِمو تس؟ مےٚ چھُمکھ ژٕ ڈمبہِ منٛز بنوومُت تہٕ ژٕ چانہِ ماجہِ ہٕنٛدِ ڈبہِ منٛز برونٛہٕے اوسُتھ بہٕ ژےٚ زانان تہٕ پننہِ ژٲرمٕتہِ اوزار سۭتۍ پٮ۪ٹھ سُہ تہِ چھُ منظوٗر۔ تہٕ یِم سارے سٮ۪ٹھاہ غٲبی کتھ خۄداے چھُ ژاران تہٕ استعمال کران۔ تہٕ سُہ چھُنہٕ یہِ اَمہِ باپتھ کران زِ أسۍ چھِ تَتھ قٲبِل آسان، بلکہِ اَمہِ باپتھ زِ سُہ چھُ محبت کرن وول تہٕ رحم گار۔ تہٕ سُہ چھُ محسوٗس کران کُنہِ نتہٕ کُنہِ طریٖقہٕ پننِس منصوٗبس منٛز سُہ ہیٚکہِ اَسہِ سۭتۍ کینٛہہ کٔرِتھ تہٕ اَسہِ ہیٚکہِ کینٛہہ بنٲوِتھ۔ کیٛاہ کٲنٛسہِ میلہِ اَتھ مُتعلق حوصلہٕ؟ مےٚ چھُ اَسُن یِوان، ییٚلہِ بہٕ تِمن لوٗکن ہُنٛد دوٚر چھَس وٕچھان، یِمن خۄداے سۭتۍ سۭتۍ چھُ اَنان تہٕ خدمت گٲری منٛز چھُ استعمال کران۔ آسان چھَس زِ مےٚ یَتھ دود چھُ کران۔ واریاہ لَٹہِ چھُ ڈیلشس بینڈ اَسہِ سۭتۍ سفر کران۔ سُہ اوس سانہِ پٔتمہِ مجلس منٛز اَسہِ سۭتۍ، تہٕ تِہُنٛد خاص گلوکار مارٹن سمتھن ووٚن اَسہِ زِ سُہ گوٚو موسیقی منٛز فیل۔ سۄ لڑکی یۄس مےٚ سۭتۍ میون مَس چھِ سٹایل کران۔ لۄکچارس اوس تسٕنٛدۍ ٹیٖچرِ ووٚنمُت، رپورٹ کارڈس منٛز لیوٗکھمُت، "ڈیبرا، ژٕ چھکھ کینچی سۭتۍ ژٹنس منٛز مسلہٕ یِوان سٮ۪ٹھاہ۔" بہٕ تہِ بچییس انگریزیس منٛز فیل گژھنہٕ نِش بال بال۔ مےٚ ٲس نہٕ ناوُن تہٕ ؤرب فِکری تران۔ پٔزۍ پٲٹھۍ، مےٚ اوس نہٕ تِمن منٛز کانٛہہ تہِ دلچسپی۔ بہٕ ٲسٕس صرف بولُن یژھان۔ مےٚ اوس نہٕ پرواہ یوٚدوَے سُہ ناوُن اوس، ؤرب اوس، خاص کٔرِتھ پرٛوؤرب۔ مےٚ ٲس نہٕ پرواہ زِ بہٕ ٲسٕس سورُے بولُن۔ بہٕ ٲسٕس صرف بولُن یژھان۔ میانہِ خیال بچییس بہٕ فیل گژھنہٕ نِش بال بال۔ تہٕ أسۍ چھِ ہرشیَس منٛز۔ یہِ جاے چھِ ٹھسا ٹھس بٔرِتھ۔ ییٚتہِ چھُ عبادتٕچ اگوٲیی اکھ موسیقی فیل گژھن وول کران تہٕ انگریزیس منٛز فیل گژھن وٲلۍ زنان تبلیغ کران۔ یہِ چھُ حٲرٲنی وول۔ کیٛاہ کانٛہہ ونیا حٲرٲنی وول؟ یہِ چھُ حٲرٲنی وول۔ ییٚلہِ زن خۄداے سُنٛد روح چھُ اَسہِ پٮ۪ٹھ یِوان، سُہ چھُ اَسہِ بدلٲوِتھ، یکدم چھُ الگ انسان بناوان تہٕ اَسہِ چھُ پننہِ کرشمہٕ باپتھ استعمال کران۔ یُس زن مےٚ صُبحس ووٚن، یُس چیٖز سانہِ باپتھ چھُ ساروی کھۄتہٕ بٔڑ رُکاوٹ بنان، سُہ گوٚو گمنڈُک جذبات۔ ییٚلہِ أسۍ سونٛچان چھِ، أسۍ چھِ تہِ کران، خۄداے نہٕ، یا أسۍ چھِ تتھ قٲبِل۔ ییٚلہِ أسۍ خۄداے سُنٛد استعمال کران تہٕ سٲنۍ دٔسۍ چھُ عظیٖم کامہِ کران، أسۍ چھِ پانس تھوٚد سمجھان تہٕ بقایا لوٗکن چھِ پسپاے سمجھان، یہِ تِم ہٮ۪کن نہٕ کٔرِتھ، یہِ أسۍ ہٮ۪کو کٔرِتھ۔ خۄدایَن چھِنو اَکہِ مقصد باپتھ تُہۍ ژٲرمٕتۍ، سُہ چھُ تۄہہِ ژاران۔ یُس زن تٔمۍ أسۍ ژٲرۍ، تٔمۍ ژٲرۍ أسۍ پنُن سمجھِتھ پننہِ باپتھ۔ کِتھ کٔنۍ؟ کِتھ کٔنۍ؟ مسیحس منٛز۔ بٔنِو مسیحس منٛز۔ یِتھ کٔنۍ زن تٔمۍ دُنیا کہِ پٲدٕ گژھنہٕ برونٛہہ تتھ منٛز ژٲرۍ أسۍ زِ تِمن نزدیٖک محبتس منٛز پاک تہٕ صاف آسو۔ وٕچھِو، یہِ پٔرِتھ چھُ اَسہِ سٮ۪ٹھاہ مژر یِوان، یوٚدوَے أسۍ یہِ سمجھو نہٕ۔ دراصل چھُ پزر یہِ زِ أسۍ چھِ گۄڈَے مسیحس منٛز سورُے کینٛہہ، تِم چھِ اَسہِ پاک صاف سمجھان۔ خۄداے چھُنہٕ تۄہہِ منٛز وٕچھان، سُہ چھُ تۄہہِ منٛز مسیحس منٛز وٕچھان۔ اَوٕ کِنۍ چھِ أسۍ عیسیٰ سٕنٛدِس ناوَس منٛز دُعا کران۔ پٔزۍ پٲٹھۍ چھِ أسۍ عیسیٰ سٕنٛدِس ناوَس منٛز دُعا کران۔ ایمپلیفائیڈ بائبل مُطٲبِق أسۍ چھِ خۄدایَس برونٛہہ کنہِ تہِ پیش کران، عیسیٰ چھُ۔ ییٚلہِ تُہۍ دُعا کرنہِ چھِو گژھان، تُہۍ چھِو نہٕ خۄدایَس برونٛہہ کنہِ تہِ سورُے حٲضِر کران، یہِ تُہۍ چھِو۔ آز ییٚلہِ مےٚ تۄہہِ باپتھ دُعا کٔر، تَمہِ ساتہٕ دُعا وۄتھنہٕ برونٛہہ سوٗنٛچ مےٚ تۄہہِ مُتعلق، بہٕ یژھٕ نہٕ دُعا کرٕنۍ، یوٚدوَے مےٚ یقیٖن آسہِ نہٕ زِ خۄداے چھُنہٕ میون بوزان تہٕ سُہ کرِ نہٕ پوٗرٕ۔ تہٕ مےٚ ووٚن، خۄداے، مےٚ چھُ یقیٖن زِ مےٚ ٲس دُعا منٛگمٕژ، ژٕ کرکھ پوٗرٕ۔ مےٚ چھُ یقیٖن، ییٚلہِ أسۍ یقیٖنس ساتھ دُعا چھِ منٛگان تہٕ لوٗکھ گژھن صحت مند۔ تہٕ مےٚ چھُنہٕ اَمہِ باپتھ یقیٖن زِ بہٕ چھَس سٮ۪ٹھاہ طاقتور تہٕ بہٕ چھَس عظیٖم کٲم کران، بلکہِ مےٚ چھُ عیسیٰ سٕنٛدِس ناوَس منٛز سٮ۪ٹھاہ یقیٖن زِ ییٚلہِ بہٕ سُہ ناو چھَس پیش کران، تیٚلہِ چھُ زٔمیٖن، جنت تہٕ پاتالَس منٛز پرٛٮ۪تھ کوٚٹھِس نَمُن پٮ۪وان۔ أسۍ چھِنہٕ ساروی کھۄتہٕ اہم، تہِ چھُنہٕ اہم زِ أسۍ کٔرِتھ ہٮ۪کو، کوٚرمُت چھُ یا کرو، بلکہِ سُہ مسیحس منٛز آسُن تہٕ یہِ زانُن تَمیُک کیٛاہ مطلب چھُ۔ میانہِ خیال چھِ أسۍ اتھ مُتعلق ہنا زیادٕ آلٕچ ضروٗرت زِ مسیحس منٛز کٕم چھِ أسۍ۔ مسیحس منٛز ؤنِو سٲری۔ یہِ سمجھِو زِ سُہ چھُ تۄہہِ تِمن منٛز بے گۄناہ مانان، ناکامیٲبی نِش آزاد، عقلہِ وَنہِ پاک، تہٕ تُہۍ چھِو پٔزۍ پٲٹھۍ اکھ اصل انسان۔ تُہۍ چھِو نہٕ زانان مسیحس منٛز پنُن تۄہہِ پانس مُتعلق ووٚنمُت چھُ۔ وعدٕ 7۔ افسسیو 1:7۔ أسۍ چھِ تِم تس منٛز، تسٕنٛدِ خوٗنہٕ دٔسۍ چھُٹکارٕ، سارنٕے گۄناہن ہٕنٛز معٲفی۔ پٔزۍ پٲٹھۍ چھِ خۄداے ژےٚ خوٗن ووٚتھ میون، تس منٛز چھُ اَسہِ چھُٹکارٕ۔ أسۍ چھِ آمٕتۍ دُشمنس نِش دُبارٕ ملہِ ہٮ۪نہٕ۔ أسۍ چھِ خۄداے سٕنٛدۍ تہٕ شیطان چھُنہٕ اَسہِ سۭتۍ کانٛہہ تہِ مطلب۔ ییٚلہِ سُہ تۄہہِ ونِوٕ، لگہِ زِ تُہۍ کیٛاہ چھِو نہٕ، تُہۍ ؤنِو، "شُکریہ، یہِ چھُ مےٚ بیٚیہِ وُتوُل کران۔" پٔزۍ پٲٹھۍ، یہِ چھُ مےٚ وُتوُل کران۔ اَسہِ چھِ تسٕنٛدۍ چھُٹکارٕ سارنٕے گۄناہن معٲفی اَوٕ باپتھ نہٕ زِ أسۍ چھِ تتھ قٲبِل، بلکہِ تسٕنٛدۍ تمہِ کِنۍ۔ پٔزۍ پٲٹھۍ، أسۍ چھِ تسٕنٛدۍ دٔسۍ چھُٹکارٕ، سارنٕے گۄناہن ہٕنٛز معٲفی۔ اَوٕ باپتھ چھِ أسۍ تہِ تتھ قٲبِل، بلکہِ تسٕنٛدۍ تمہِ کہِ کمہِ دولتہِ مُطٲبِق چھُ اَسہِ میوٗلمُت۔ پٔزۍ پٲٹھۍ، سُہ چھُ اَسہِ سورُے میوٗلمُت اَسہِ تمہِ دولتہِ مُطٲبِق۔ ؤنِو۔ وعدٕ 11، تتھ منٛز، یتھ منٛز أسۍ چھِ تسٕنٛز خٲہِشہِ سۭتۍ، یُس پننہِ خٲہِشہِ ہٕنٛدِ متہٕ مُطٲبِق سورُے چھُ کران، گۄڈے ٹھہرٲوِتھ بنے میراث۔ تُہۍ چھِو عیسیٰ مسیح سٕنٛدۍ برابرٕکۍ حقدار۔ بہٕ ہاوو تۄہہِ کینٛہہ وعدٕ، یتھ منٛز صاف چھُ لیکھِتھ زِ عیسیٰ یہِ کینٛژھا تہِ خۄدایَس نِش حٲصِل کوٚر، تٔمۍ سمجھ ذاتِ پاکس نِش زندگین منٛز کٲم کرنہٕ باپتھ، تاکہِ سُہ ہیٚکہِ لگاتار اکہِ اکہِ کٔرِتھ تِم چیٖز ژےٚ واتنٲوِتھ۔ عیسیٰ مسیح یہِ کینٛژھا تہِ پننہِ موت تہٕ قۄربٲنی سۭتۍ کوٚرمُت چھُ، خۄدایَن یہِ دیُتمُت چھُ، تُہۍ چھِو مسیحس منٛز سۄ وراثت پرٛٲومٕژ، پٔزۍ پٲٹھۍ چھو پرٛٲومٕژ۔ آیِن چھَنہٕ تۄہہِ پھیٖرۍ پھیٖرۍ پانَس مُتعلق خراب کَتھ زانٛہہ تہِ وَننہِ۔ پانَس مُتعلق چھُو نہٕ خراب سونٛچُن، کَلہٕ بۄن کُن تھٲوِتھ چھُنہٕ بِہُن، پانَس پٮ۪ٹھ آر أنِتھ چھُنہٕ بِہُن، مویوٗس تہٕ نٮ۪راش چھُنہٕ روزُن، بقایا سارنٕے سۭتۍ چھُنہٕ پَنُن من لگاوُن، تِمَن سۭتۍ چھُنہٕ مُقابلہٕ کَرُن، پَنُن کَلہٕ تُلُن، پھیٚکۍ تُلٕنۍ تہٕ ضروٗرت چھِ زانٕنۍ زِ تُہۍ چھِو خۄداے سُنٛد گَرٕ تہٕ تَسُنٛد چھُ تُہٕنٛدِ باپتھ اَکھ جان منصوٗبہٕ تہٕ جہنمُک کانٛہہ تہِ شیطان ہیٚکِوٕ نہٕ تۄہہِ نِش عظیٖم زِندگی حٲصِل کرنہٕ نِش رُکٲوِتھ، یوٚدوَے تُہۍ تِمن منٛز پانَس پرٛزنٲیِو۔ تِمن منٛز، تِمن منٛز، تِمن منٛز۔ مےٚ پیٚیہِ تِمن منٛز پٮ۪ٹھ زور دِوان روزُن، کیٛازِکہِ اَمیُک چھُنہٕ تۄہہِ سۭتۍ کانٛہہ تہِ مطلب۔ ییٚلہِ أسۍ چھِ وَنان، أسۍ چھِ خۄداے سُنٛد مذہب، أسۍ چھِ ہمیشہِ پٮ۪وان وَنُن، مسیحس منٛز۔ میون مطلب چھُنہٕ پانَس منٛز خراب حال آسان، یُس زَن تٔمۍ ووٚنیو، ییٚتہِ چھِ خراب حال آسان ٹٮ۪نسَس منٛز۔ چھِ أسۍ وَنان، بہٕ چھُس پٔزۍ پٲٹھۍ مسلن ہٕنٛز اَکھ پھُٹمٕژ۔ اگر أسۍ، تُہۍ چھِو زانان، أسۍ چھِ ییٚتہِ، مطلب گوٚو اَکھ ٹِمبکٹو گژھُن تہٕ تَتہِ لوٚگ پَزر چھُ یہِ زِ تَسُنٛد وَنُن چھُنہٕ أسۍ کینٛہہ۔ عیسیٰ ہن ووٚن، مےٚ نِش الگ گٔژھِتھ ہیٚکِو نہٕ تُہۍ کِہیٖنۍ تہِ کٔرِتھ۔ أسۍ چھِنہٕ قٲبِل آسان، أسۍ چھِنہٕ تیٖتیٛاہ جان آسان۔ پٔزۍ پٲٹھۍ، أسۍ ہٮ۪کو نہٕ کمٲوِتھ، أسۍ ہٮ۪کو نہٕ قٲبِل ٲسِتھ، أسۍ ہٮ۪کو نہٕ جان ٲسِتھ زِ خۄداے سٕنٛدِ پاکیٖزگی ہٕنٛزن منٛگن پٮ۪ٹھ ہٮ۪کو صاف، مگر أسۍ ہٮ۪کو مسیحس منٛز ٲسِتھ، پرٛٮ۪تھ چیٖزس منٛز تِمن پٮ۪ٹھ تکیہِ کٔرِتھ۔ پٔزۍ پٲٹھۍ، تُہۍ سٲری ؤنِو مسیحس منٛز۔ مےٚ چھُ یقیٖن زِ از ییٚتہِ لوٗکھ، یِمن زانٛہہ تہِ اتھ مُتعلق اوس نہٕ علم، تہٕ تَمہِ علاوٕ چھِ ٹی وی دٔسۍ سٮ۪ٹھاہ لُکھ وٕچھان، یِم زَن سٮ۪ٹھاہ غمگیٖن چھِ، تِمن چھُنہٕ سکوٗن، تِمن چھُنہٕ لُطف، تِم چھِ سونٛچان زِ تِم چھِ خۄدایے آزمومُت، مگر تِمن چھُنہٕ حقیٖقتاً خۄداے بیٚیہِ کانٛہہ الگ مذہب آزمومُت، ییٚمۍ تِم مویوٗس چھِ کٔرمٕتۍ۔ عیسیٰ موٗد نہٕ اَمہِ باپتھ زِ اَسہِ میلہِ مذہب، سُہ موٗد اَمہِ باپتھ زِ تُہۍ بٔنِو تہٕ خۄدایہِ سۭتۍ اکھ رِشتہٕ۔ رِشتہٕ چھُ ساروی کھۄتہٕ زیادٕ اہم آسان ہمیشہِ۔ آمیٖن۔ خۄداے چھُ تۄہہِ سۭتۍ محبت کران تہٕ سُہ چھُ ٹھیٖک کرن وول مرہم تُہنٛدِ زُو باپتھ، تُہنٛدِ زندگی ہٕنٛزِ پرٛٮ۪تھ کمزوری چھُ صحت مند بناوان۔ زِ خۄداے چھُ تۄہہِ لول بران، ہمیشہِ روزِ بران۔ سُہ چھُ تۄہہِ بِلا شرط لول بران۔ تُہۍ چھِو تس ہیوٗ قٲبِل تہٕ تُہۍ ہیٚکِو نہٕ تیُتھ ہیوٗ کینٛہہ کٔرِتھ، ییٚمہِ سۭتۍ سُہ تۄہہِ لول کرُن بنٛد کرِ۔ افسوٗس زِ سٮ۪ٹھاہ لوٗکھ چھِنہٕ یہِ مانان، اَوٕ کِنۍ چھُنہٕ تِمن اَمہِ سۭتۍ کانٛہہ تہِ فٲیدٕ میلان، کیٛازِکہِ پزر چھُ یہِ زِ یوٚدوَے تُہۍ تَتھ پٮ۪ٹھ یقیٖن کٔرِو نہٕ، یہِ تُہۍ بوٗزِو، تیٚلہِ چاہے سُہ پوٚز ٲسۍتن، چاہے تَمیُک قۭمَتھ دِنہٕ آمُت آسہِ، مٔلۍ ہٮ۪نہٕ آمُت آسہِ، سُہ آسہِ نہٕ تۄہہِ باپتھ پزر، سُہ چھُ پزر، مگر تُہۍ کٔرِو نہٕ سُہ محسوٗس، کیٛازِکہِ تُہۍ چھِو نہٕ تَتھ پٮ۪ٹھ یقیٖن کران۔ خۄدایَس نِش یہِ تہِ آسہِ میلان، سُہ چھُ یقیٖن دٔسۍ میلان، ہمیشہِ یقیٖن دٔسۍ میلان۔ تَتھ پٮ۪ٹھ یقیٖن کٔرِتھ یہِ بایبلَس منٛز چھُ لیکھِتھ۔ بایبل مُطٲبِق، ییٚمہِ دُنیہٕکیو مہٕ بٔنِو، مگر تُہُنٛد عقل نٔو گژھنہٕ پتہٕ تُہُنٛد چال چلن تہِ بدلان چھُ گژھان۔ ییٚمہِ وقتہٕ چھَس بہٕ تُہنٛدِس من کِس نٔوِرس منٛز مدد کران۔ بہٕ چھَس تۄہہِ یہِ کتھ واریاہ بیوٚن بیوٚن طریٖقہ ونن واجیٚنۍ۔ وۄنۍ چھِ میانہِ باپتھ پرچار کرنہٕ باپتھ 40 منٹ بچیمٕتۍ، تہٕ یہِ چھُ تُہنٛدِس منس نوٚو بناوان، تِمن کِلن چھُ پھُٹراوان، یِم شیطانن سٮ۪ٹھاہ کالہٕ پٮ۪ٹھٕ محنت کٔرِتھ تُہنٛدٮ۪ن منن منٛز بنٲومٕتۍ چھِ۔ تُہنٛدٮ۪ن منس انہٕ گٔٹۍ جاین منٛز گاش واتان تہٕ تُہنٛدِس زُو کِس انہٕ گٔٹۍ جایہِ تہِ۔ تُہۍ چھِو واریاہ گرٕ گژھن وٲلۍ تہٕ بیٚیہِ تہٕ بیٚیہِ اتھ مُتعلق سونٛچان، مسیحس منٛز، مسیحس منٛز کیٛاہ چھےٚ مُمکِن؟ کیٛاہ چھےٚ مُمکِن زِ میون مۄل تہٕ اہمیت ٲسِن؟ کیٛاہ یہِ چھےٚ مُمکِن زِ خۄداے چھُ مےٚ پٔزۍ پٲٹھۍ لول بران تہٕ تِتھ کٔنۍ کرِ مےٚ پانناوان یُتھ بہٕ چھُس؟ ییٚلہِ تُہۍ اتھ پٮ۪ٹھ یقیٖن کٔرِو، تیٚلہِ چھُنہٕ خۄداے سٕنٛدۍ تعریٖف کرن وول کینٛہہ تہِ بچان۔ وعدٕ کانٛہہ دُبارٕ تٔتھۍ منٛز گژھِ، یَتھ منٛز أسۍ چھِ، تہِ تسٕنٛدِ منمٲنی سۭتۍ پرٛٮ۪تھ پننہِ خٲہِشہِ ہٕنٛدِ متہٕ مُطٲبِق سورُے کینٛہہ چھُ کران۔ گۄڈٕ پٮ۪ٹھے ٹھہرٲوِتھ بنہِ میراثہٕ۔ بہٕ ونو تۄہہِ، خۄداے سُنٛد قبوٗل چھُ تمہِ کھۄتہٕ تہِ زیادٕ، یوٗتاہ أسۍ سونٛچان چھِ۔ بایبل مُطٲبِق چھُ سُہ سورُے کینٛہہ کران۔ پٔزۍ پٲٹھۍ چھُ سُہ بایبل مُطٲبِق سورُے کینٛہہ کران، پننہِ خٲہِشہِ مُطٲبِق۔ پٔزۍ پٲٹھۍ۔ وعدٕ 13:14، تٔتھۍ منٛز ؤنِو تُہۍ سٲری، تٔتھۍ منٛز۔ تٔتھۍ منٛز ژےٚ پٮ۪ٹھ تہِ، ییٚلہِ ژےٚ پزرُک وعدٕ بوٗزُتھ، یُتھ چانہِ وۄدارٕچ رٲژ چھےٚ، چھِ یہِ زِ یَتھ پٮ۪ٹھ تۄہہِ یقیٖن کوٚروٕ، وۄنۍ چھُ مےٚ حوصلہٕ یِوان، وعدٕ کٔرمٕتۍ ذاتِ پاک سٕنٛدۍ چھانپ لٔجمٕژ، پٔزۍ پٲٹھۍ چھَم چھانپ لٔجمٕژ ذاتِ پاک سٕنٛز ہمیشہِ خٲطرٕ۔ ہیلیلویا۔ تی پٮ۪ٹھ چھِ اکھ ژھانپ لٔجمٕژ، یۄس بہٕ پننہِ أچھو سۭتۍ ہٮ۪کہٕ نہٕ وٕچھِتھ۔ تُہۍ ہیٚکِو نہٕ وٕچھِتھ، مگر بہٕ چھَس تۄہہِ وَنُن یژھان، شیطان چھُ وٕچھان۔ تہٕ تۄہہِ پٮ۪ٹھ چھِ ژھانپ خۄداے سٕنٛز دولت۔ اَتھ منٛز لگٲیِو ذاتِ پاک سٕنٛز ژھانپ۔ تسٕنٛز ژھانپ لگٕنۍ گٔے محفوٗظ روزُن۔ دُنیہٕچ گندگی ہیٚکہِ نہٕ اَسہِ تام وٲتِتھ، کیٛازِکہِ آزٲدی ہٕنٛدِ ٲخری دۄہ باپتھ چھِ أسۍ پٮ۪ٹھ ذاتِ پاک سٕنٛز ژھانپ لگاونہٕ آمٕژ۔ پٔزۍ پٲٹھۍ، ٹھیٖک چھُ، وعدٕ 14 چھُ اَمہِ کھۄتہٕ تہِ بہتر۔ مےٚ چھُ ٹوٹھ خۄداے سُنٛد روح چھُ سانہِ میراثُک بیان۔ یہِ سورُے چھُ اَکہِ گارنٹی سان میلان۔ أکِس بیانَس سۭتۍ چھُ میلان۔ یہِ چھُ اَکہِ تٲکیٖد۔ یوٚدوَے أسۍ کینٛہہ کٲم نہ کرُن محسوٗس سپدِ، بہٕ ہٮ۪کہٕ ؤنِتھ، ٹھٔہر شیطان، مےٚ نِش چھِ گارنٹی ذاتِ پاک سٕنٛز زِ سُہ چھُ میانہِ زندگی منٛز اَتھ پٮ۪ٹھ کٲم کران۔ تُہۍ چھِو زانان شیطان کیٛاہ وَنہِ، ژٕ چھُکھ نہٕ تیُتھ ورتاو کران یِتھ کٔنۍ زَن چون بچاو چھُ سپدُن۔ مےٚ چھُنہٕ یُتھ باسان زِ خۄداے کرِ تُہٕنٛز ضروٗرت پوٗرٕ۔ پننہِ مٲلی حالت وٕچھ تہٕ مےٚ مہ وَن صحت مندی وغیرہ مُتعلق۔ ژٕ چھُکھ زانان زِ ژےٚ کیُتھ چھُے محسوٗس سپدان۔ مےٚ مہ وَن اَتھ کرمَس مُتعلق، ژےٚ سۭتۍ سپدِ نہٕ کینٛہہ تہِ جان۔ یوٚدوَے خۄداے ژےٚ سۭتۍ یوٗتاہ محبت چھُ کران، تیٚلہِ کیٛازِ چھِ زندگی ییٖژاہ خراب حالس منٛز؟ یِتھُے وقت پزِ تۄہہِ بایبل کٔڑِتھ وَنُن، وٕچھِو، مےٚ چھِ اکھ گارنٹی دِنہٕ آمٕژ، افسسیو 1:13 منٛز، مےٚ چھِ ذاتِ پاک سٕنٛز ژھانپ لٔجمٕژ چاونہٕ باپتھ، یہِ چھِ مےٚ گارنٹی، بہٕ ہٮ۪کہٕ سُہ وٕچھِتھ۔ ہٮ۪کان وٕچھُن تَمہِ مطلب گوٚو نہٕ زِ سۄ چھَنہٕ جلد میلان واجٮ۪ن، پھل میلنُک دۄہ چھُ یِوان۔ سُہ چھُ یِوان پھل میلنُک دۄہ۔ آمیٖن۔ اَسہِ کَتہِ پٮ۪ٹھ چھُ میلان پَنُن مۄل، پننہِ اہمیت تہٕ پَنُن مقصد؟ تِتھ کٔنۍ نہٕ یِتھ کٔنۍ زَن دُنیاہَس میلان چھُ۔ رومیو 12:2، اکھ تیُتھ وعدٕ چھُ، ییٚمِچ مثال أسۍ اکثر چرچس منٛز چھِ دِوان، ییٚمہِ دُنیہٕکۍ مہٕ بٔنِو، تسٕنٛدۍ طریٖقٕکۍ مہٕ سوٗنٛچِو، تسٕنٛدۍ پٲٹھۍ مہٕ کٔرِو ورتاو۔ مگر تُہنٛزِ عقلہِ ہٕنٛدِ نوٚو بننہٕ سۭتۍ بدلہِ تُہنٛد چال چلن تہِ۔ دُنیا چھُ پننہِ اہمیت تہٕ مۄل حٲصِل کران پدوی سۭتۍ، دولت سۭتۍ، سٮ۪ٹھاہ عہدٕ سۭتۍ، پڑھایہِ سۭتۍ، تعلیٖم سۭتۍ، ہٕنٛدِ سطرٕ سۭتۍ، پننِس ناوس پٔتۍ کِنۍ لۄکٕٹۍ لۄکٕٹۍ لفظن لیٖکھِتھ، ییٚمہِ سۭتۍ پَے لگہِ زِ تٔمۍ کۭژاہ ڈگری چھِ نِمژٕ۔ بہٕ چھَس نہٕ پٔزۍ پٲٹھۍ تعلیٖمہِ خلاف، میٲنۍ چھِ یہِ سۄ جان آسان میٲنۍ کِنۍ۔ یوٚدوَے أسۍ کانٛہہ خطاب چھُ یِوان دِنہٕ، سُہ چھُ کِنۍ چھُ عزت آسان۔ ڈگری آسٕنۍ چھَنہٕ کانٛہہ خراب چیٖز، تَمیُک مطلب گوٚو تۄہہِ چھو سٮ۪ٹھاہ محنت کٔرمٕژ، مگر زوٚن دِیِو، تۄہہِ چھَنہٕ کٲنٛسہِ بیٚیہِ سٕنٛدِ کھۄتہٕ بہتر بناوان۔ تِتھۍ چھِ سٮ۪ٹھاہ لوٗکھ، یِمَن کُنہِ نتہٕ کُنہِ وجہ کِنۍ تعلیٖم حٲصِل کرنُک موقعہٕ چھُنہٕ میوٗلمُت، تِمَن آسہِ نہٕ پونٛسہٕ، تِمَن اوس نہٕ صحیح پالن پوشن کوٚرمُت، شاید آسٮ۪کھ نہٕ تِمَن سٮ۪ٹھاہ قٲبِل تہٕ چھُکھ نہٕ ٹھیٖک کِہیٖنۍ تہِ۔ آمیٖن۔ کیٛازِکہِ خۄداے چھُ دُنیا کٮ۪ن کمزورن تہٕ بیوقوٗفن ژاران، زٲنِتھ مٲنِتھ عقل مند کھُرۍ انن باپتھ، تہٕ واریاہ لٹہِ چھِ کینٛہہ لوٗکھ تیٖتیٛاہ ہُشیار آسان زِ خۄداے چھُنہٕ تِمن ہٮ۪کان استعمال کٔرِتھ، کیٛازِکہِ تِم چھِ صرف أکِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ بٔنِتھ یقیٖن ہٮ۪کان نہٕ کٔرِتھ۔ آمیٖن۔ بہٕ چھَس نہٕ ذٲتی طور خطابن سٮ۪ٹھاہ اہمیت دِوان۔ سٮ۪ٹھاہ حٲرٲنی چھِ، ییٚلہِ أسۍ کُنہِ تہِ جایہِ چھِ ہیٚچھناونہِ گژھان، لوٗکھ چھِ زانُن یژھان أسۍ کِتھ کٔنۍ آلو کرُن، کِتھ کٔنۍ زن ریورنڈ بِشپ، سسٹر۔ یہِ چھُ کینٛہہ بیٚیہِ تہِ۔ بہٕ چھَس وَنان، بہٕ چھَس چویِس۔ خۄداے۔ خۄداے سُنٛد وعدٕ چھُ اَسہِ افسوٗسیو 1:4 منٛز ہیٚچھناوان زِ خۄداے چھُ اَسہِ پانَس باپتھ پننہِ سمجھِ ژٲرمٕتۍ۔ یہِ چھُ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ، سٮ۪ٹھاہ حٲرٲنی وول تہٕ آرام دِنہٕ وول تہِ چھُ۔ اَتھ مُتعلق سوٗنٛچِو، تُہۍ چھِو خاص تہٕ خۄدایَن سُنٛد تہِ تُہنٛدِ باپتھ اکھ جان منصوٗبہٕ۔ مسیحس منٛز آسنہٕ کھۄتہٕ جان پہچان چھنہٕ بیٚیہِ کینٛہہ تہِ۔ بہٕ چھَس مانان زِ واریاہن لوٗکن ہٕنٛز پہچان ژوٗرِ نِنہٕ آمٕژ۔ تِمن چھنہٕ پَے آسان تِم کم چھِ، شاید تِمن چھُ مان مان کرُن تہٕ مُقابلہٕ کرنُک مسلہٕ آسان۔ مسیحس منٛز پانس زانُن چھُ سٮ۪ٹھاہ جان آسان۔ بہٕ چھَس یژھان زِ تُہُنٛد دۄہ گُزرن مسیحس منٛز سٮ۪ٹھاہ جان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔